السلام علیکم۔ وعلیکم السلام، السلام علیکم، ٹھیٖک چھِوٕ؟ وعلیکم السلام، بس شُکُر خۄدایَس کُن۔ کیٛاہ حظ، درٛاوا تُہۍ سالَس؟ آ، أکیٛاہ پکان چھِ۔ اچھا، یہِ لال صٲب آوا؟ نہ حظ، لال صٲب آے نہٕ کینٛہہ۔ کیٛاہ دٔلیٖل؟ تِمن ہے یُن اوس۔ پتہ چھَم نہٕ کینٛہہ، دوٚپُکھ أسۍ یِمو نہٕ، تھوڑا موٗڈ اوسُکھ خرابٕے پہم۔ اچھا اچھا، چلو ترٛاوُن سُہ 29 سۭتۍ تہٕ یِیِو تُہۍ۔ چلو ٹھیٖک چھُ، أکیٛاہ أسۍ چھِ پکان۔ ترٛاوُن 29 سۭتۍ، یہِ کَتھ چھِ أسۍ کٲشِرۍ عام طور تَمہِ وِزِ وَنان، ییٚمہِ ساتہٕ اَسہِ کانٛہہ اِگنور آسہِ کَرُن یا اَوایِڈ آسہِ کَرُن۔ مگر تۄہہِ چھا سوٗنٛچمُت زانٛہہ زِ أسۍ کیٛازِ چھِنہٕ وَنان ترٛاوُن سا 20 سۭتۍ یا ترٛاوُن سا 30 سۭتۍ یا ترٛاوُن سا 40 سۭتۍ؟ بدل کانٛہہ ڈِجِٹ کیٛازِ چھِنہٕ أسۍ وَنان؟ اَمہِ دِلچسپ سوالُک جواب زانو أزکِس یَتھ ویٖڈیوَس منٛز۔ دوستو، اَمہِ سوالُک جواب ژھانڈان ژھانڈان وٲتۍ أسۍ 13 ؤرِس أکِس کٲشرِس شُرِس دانیال صٲبَس نِش، تہٕ یِمو اکھ اِشارٕ دیُت اَمہِ کِس جوابَس مُتعلِق، تہٕ تَتھ پٮ۪ٹھ رِسٔرٕچ کرنہٕ پتہٕ وٲتۍ أسۍ اَمہِ کِس جوابَس پٮ۪ٹھ۔ مےٚ چھِ پَے زِ تۄہہِ آسہِ سٮ۪ٹھاہ اِنتظار جواب زاننُک، مگر جواب وننہٕ برونٛہہ ونہو تۄہہِ یہِ کتھ زِ اگر تۄہہِ تہِ کٲشرِس مُتعلِق کانٛہہ سوال چھُو، تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ یا ہیٚکِو اَسہِ اِن باکس میسیج کٔرِتھ۔ تہٕ ؤلِو وۄنۍ پکو جوابس کُن۔ دوستو، یہِ کتھ چھِ أسۍ سٲری زانان زِ أکِس ؤرِیَس منٛز چھِ 12 رٮ۪تھ آسان، یعنی کہِ 365 دۄہ۔ تہٕ بیشتر رٮ۪تن ہٕنٛدۍ دۄہ چھِ آسان 30 یا تہِ چھِ آسان 31، مگر فروری کِس رٮ۪تس منٛز چھِ آسان 28 دۄہ۔ ؤرِین چھِ زٕ قٕسم، اکھ گوٚو عام نارمل ؤری تہٕ بیٛاکھ گوٚو لیٖپ ؤری۔ لیٖپ ییرس منٛز چھِ أکِس ؤرِیَس منٛز 365 دۄہو بدلہٕ 360 دۄہ آسان۔ یِم کیٛازِ چھِ آسان، اَتھ پٮ۪ٹھ کَرو کَتھ بیٚیہِ کُنہِ دۄہ۔ مگر اَمہِ ؤری کِس فروری کِس رٮ۪تَس منٛز چھِ آسان 28 بجایہِ 29 دۄہ۔ تہٕ یہِ چھِ أسۍ سٲری زانان زِ لیٖپ یِیَر چھُ پرٛٮ۪تھ 4 وٕہٕرۍ یِوان، یعنی کہِ لیٖپ ؤرِیَس چھُ پھیُر لگان پرٛٮ۪تھ 4 وٕہٕرۍ پتہٕ۔ یعنی کہِ 29 فروری وٕچھنہٕ باپتھ چھُ اَسہِ 4 ؤرِین ہُنٛد اِنتظار پٮ۪وان کرُن۔ کُس تام کٲشُر گۄنہٕ ماتھ چھُ یوٗتاہ تیز اوسمُت زِ از برونٛہہ خبر کۭتیاہ ؤری چھُ تٔمِس لیٖپ ییرُک زوٚن اوسمُت۔ تہٕ ییٚمہِ ساتہٕ اَسہِ کانٛہہ اِگنور آسہِ کرُن، تہٕ تٔمۍ چھُ ترٛاوُن سا 29 سۭتۍ یہِ 29 لفظ سٲنِس لُکہٕ ادبس منٛز شٲمِل کوٚرمُت۔ وۄمید چھِ کران زِ تۄہہِ آسہِ اَمہِ سوالُک جواب بوٗزِتھ سٮ۪ٹھاہ خوشی گٔمٕژ۔ اگر یہِ ویٖڈیو پسنٛد آسہِ آمُت، اَتھ پٮ۪ٹھ کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو کمنٹ، تہٕ سۭتی واتنٲیزیو یہِ باقین کٲشرٮ۪ن باین تانٮ۪تھ۔ تہٕ اگر نہٕ پسنٛد آسہِ آمُت، ترٛٲیِن سا 29 سۭتۍ۔